ٹیٚنٛڈِ کھاو کیٛاہ گوٚو تہٕ یہِ کٔمِس شخصہٕ سٕنٛدِ باپتھ چھُ استعمال یِوان کرنہٕ؟ دِیِو اَمیُک جواب تہٕ زیٖنِو نقد انعامات۔ آز تہِ دِمو أسۍ پانٛژن دوستن کیش پرائز۔ قلم۔ یہِ چھُ ساروی کھۄتہٕ طاقتور چیٖز۔ یُس أسۍ قلم استعمال چھِ کران، یہِ کِتھ ووت سانہِ کٔشیٖرِ منٛز؟ آز ترٛاوو أسۍ اَتھ پٮ۪ٹھ نظر تہٕ وٕچھو أزکِس ویڈیوَس منٛز کٔشیٖرِ منٛز قلمُک سفر۔ السلام علیکم۔ تیٚلہِ تہٕ آز، یہِ چھُ ییٚمہِ ویڈیو سیریز ہُنٛد شیٚیِم ویڈیو۔ باقٕے ویڈیوز وٕچھنہٕ باپتھ ہیٚکِو تُہۍ فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ مُنیٖر سپیکس پیج تہٕ یوٗٹیوٗبس پٮ۪ٹھ مسٹر کٲشُر چینل چیک کٔرِتھ۔ کِتابن منٛز چھُ لیکھنہٕ آمُت زِ خۄدا صٲبن چھُ ساروی کھۄتہٕ گۄڈٕ قلم پٲدٕ کوٚرمُت۔ پٲٹھۍ وٕچھو، یہِ چھُ سارنٕے یاد، نون والقلم وما یسطرون۔ اسلٲمی تواریٖخ مُطٲبِق چھُ حضرت ادریس علیہ السلامو ساروی کھۄتہٕ گۄڈٕ قلم استعمال کوٚرمُت۔ کنہِ پٮ۪ٹھٕ تیز دھار والہِ چیٖزو سۭتۍ لیکھنُک سفر چھُ وٕنکٮ۪س اونٛگجو تہٕ نٮ۪ٹھ سۭتۍ ٹائپ کرنس تام ووتمُت، بلکہِ زمانہٕ چھُ وٕنکیُک آوازِ ذٔریعہٕ لیکھنُک، یتھ أسۍ انگریزی پٲٹھۍ وائس کمانڈز ونان چھِ۔ باقٕے دُنیاہس سۭتۍ سۭتۍ چھُ کٲشرٮ۪و تہِ قلمٕکۍ مُختٔلِف دور وٕچھمٕتۍ، یِمن منٛز ٹیٖرِ سۭتۍ، ہرِ کھنٛجو سۭتۍ، نرکٲنۍ قلمو سۭتۍ، فاؤنٹین قلمو سۭتۍ تہٕ تَمہِ پتہٕ بال پوائنٹ پینو تہٕ وٕنکٮ۪سن ڈیجیٹل قلمہٕ سۭتۍ لیکھنُک دور شٲمِل چھُ۔ کٔشیٖرِ ہٕنٛدۍ لُکھ تہِ چھِ ٲسمٕتۍ پتھ کالہِ کنٮ۪ن پٮ۪ٹھ کھٔنِتھ تحریٖر درٕج کران تہٕ وارٕ وارٕ ووت یہِ سفر ٹیٖرٮ۪ن تامتھ۔ یِم آسہٕ گۄڈٕنِچ ٹیٖرِ آسان، یِمن خم دِتھ نِبہٕ بناونہٕ ٲس یِوان۔ ٹیٖریو پتہٕ ووت زمانہٕ ہرِ کھنٛجن ہُنٛد تہٕ کٲشِرۍ بنوو ہرِ کھنٛجہِ گٔرِتھ اکھ عمدٕ قلم تہِ۔ تہٕ ہرِ کھنٛجنٕے پتہٕ آو نرکٲنۍ قلمُک زمانہٕ۔ یہِ اوس بٲنٛسہِ ہُنٛد بٔنِتھ آسان تہٕ اتھ ٲس یِوان نِب بناونہٕ، یتھ أسۍ زٮ۪و ٲسۍ ونان۔ یہِ نرکٲنۍ قلم گرُن اوس نہٕ سہل آسان تہٕ پرٛٮ۪تھ کٲنٛسہِ اوس نہٕ تگان نرکٲنۍ قلم گرُن۔ ٹیٖرِ، ہرِ کھنٛجہِ تہٕ بیٚیہِ نرکٲنۍ قلمو سۭتۍ لیکھنہٕ وِزِ اوس أکِس خطاطس لفظہٕ لفظہٕ یہِ قلم میٖلہِ منٛز بُڈوُن پٮ۪وان، تہٕ یہِ میٖل ٲس تتھ زمانس منٛز یا تہِ کاوٕ شُپرٮ۪ن منٛز یا تہِ کترِ کھنٛجن منٛز تھاونہٕ یِوان۔ یِم ٹیٖرِ، ہرِ کھنٛجہِ تہٕ بیٚیہِ نرکٲنۍ قلم تہٕ بیٚیہِ یہِ میٖل سنبھٲلِتھ تھاونہٕ باپتھ اوس کٲشرٮ۪و بنوومُت قلم دان۔ یِم قلم دان ٲسۍ لُکھ، خاص کر کٲتِب حضرات، بڑٕ چِکہٕ چاوٕ سان بناوناوان۔ یِمن قلم دانن چھِ ٲسمٕژ باضٲبطہٕ کندٕ کٲری تہِ یِوان کرنہٕ۔ یِم قلم دان یِم تُہۍ وٕنکٮ۪س پننِس موبایل سکرینس پٮ۪ٹھ وٕچھان چھِو، یِم چھِ 18مہِ صدی ہٕنٛدۍ قلم دان تہٕ یِمن منٛز چھُ یہِ ہیوٗ قلم دان مشہوٗر داستان نگار مقبوٗل شاہ کرالہٕ واری صٲبُن قلم دان۔ أزکِس وقتس منٛز چھِ أسۍ قلم دانو بدلہٕ یِم پاؤچ استعمال کران۔ یہِ کتھ چھِ ونٕنۍ لایق زِ کٲشُر چھُ خوٗبصوٗرت تہٕ أمِس چھےٚ خوٗبصوٗرتی پسنٛد تہٕ پنُن دستخط خۄش خط بناونہٕ باپتھ کٔر کٲشِر ایجاد مشق۔ یہِ ٲس ہچوٗ آسان تہٕ یہِ ٲس پرٛٮ۪تھ کٲنٛسہِ بچس صُبحٲے سکوٗل نیرنہٕ وِزِ لیکھٕنۍ پٮ۪وان۔ تۄہہِ دوستو منٛز کٔمۍ کٔمۍ چھےٚ یہِ مشق لیٚچھمٕژ؟ تُہۍ ہیٚکِو پنٕنۍ ایکسپیرینس شیئر کٔرِتھ۔ اولہٕ پٮ۪ٹھ 10مہِ تام چھِ مےٚ برابر مشق لیٚچھمٕژ، قلمہٕ سۭتۍ اوسُس بہٕ تہِ لیکھان، 10 ؤرین برابر چھِ۔ یتھ مشقہِ پٮ۪ٹھ اوس گُرُٹ سیپرِ سۭتۍ یِوان لیکھنہٕ تہٕ لیکھنہٕ باپتھ اوس یا تہِ ہرِ کھنٛجہِ ہُنٛد یا تہِ نرکٲنۍ قلمُک استعمال گژھان۔ زمانہٕ گوٚو برونٛہہ پکان تہٕ 1858س منٛز پیٚیہِ گۄڈٕنِچ فیکٹری فاؤنٹین قلمن ہٕنٛز۔ فاؤنٹین قلم وٲتۍ کٔشیٖرِ انگریزن ہٕنٛدِ ذٔریعہٕ، مگر تتھ دورس منٛز ٲسۍ صرف أمیٖر لُکھٕے یہِ فاؤنٹین پین استعمال ہٮ۪کان کٔرِتھ، تِکیازِ یہِ اوس واریاہ درٛوگ آسان تہٕ عام کٲشُر اوس اتھ دورس منٛز تہِ زیادٕ تر نرکٲنۍ قلمٕے استعمال کران۔ 19مہِ صدی منٛز گوٚو ایجاد بال پوائنٹ پین۔ أمۍ بال پوائنٹ پینن اوٚن قلم انڈسٹری منٛز انقلاب۔ نوِ نوِ طرزٕکۍ بال پوائنٹ پین آیہِ بناونہٕ۔ موٗجوٗدٕ وقتس منٛز تہِ چھِ بے شُمار بال پوائنٹن ہٕنٛدۍ قٕسم اسہِ برونٛہہ کنٮ۪تھ دٔستیاب۔ وٕنکٮ۪س چھُ زمانہٕ ڈیجیٹل قلمو، اونٛگجو تہٕ بیٚیہِ نٮ۪ٹ سۭتۍ لیکھنُک۔ مگر لیکھنُک یہِ زمانہٕ رُکیٛاو نہٕ ییٚتی، تِکیازِ وٕنکٮ۪س چھُ زمانہٕ آواز دِتھ لفظ تحریر کرنُک، یتھ أسۍ وائس کمانڈس ونان چھِ۔ وائس کمانڈ ہٕنٛدِ ذٔریعہٕ چھِ أسۍ فونن پٮ۪ٹھ یا تہِ کمپیوٹر سکرینن پٮ۪ٹھ اتھس پٮ۪ٹھ اتھٕ تھٲوِتھ تحریر ہٮ۪کان کٔرِتھ۔ مگر قلمہٕ کِس دورس منٛز ییٖژاہ جدت آیہِ تہٕ ییٖتیٛاہ أسۍ ماڈٲرٕن گٔے، تیٖتیٛاہ گٔے أسۍ لُکھ ٹیٚنٛڈۍ کھاو بنان۔ کٲشرِ زبٲنہِ منٛز چھُ ٹیٚنٛڈۍ کھاو تٔمِس شخصس باپتھ استعمال یِوان کرنہٕ، ییٚمِس نہٕ دستخط اصل آسہِ یا یُس نہٕ صاف لیکھِتھ آسہِ ہٮ۪کان۔ یہِ اوس أزیُک ایپیسوڈ۔ یہِ تۄہہِ تام واتناونس منٛز چھِ أسۍ شُکر گُزار میٖراث محل سوپور، یُس اسہِ کٲشرٮ۪ن دیُت چھُ مرحوٗم عتیقہ بانو صاحبہن ہُنٛد۔ اسہِ سارنٕے پزِ اکہِ لٹہِ ضروٗر اتھ میٖراثس کُن چکر کرُن۔ وۄمید چھِ کران تۄہہِ آسہِ سٲنۍ یہِ کوٗشش ٹارِ کھسان۔ یِم ویڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اسہِ مدد، یِمن پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ تہٕ وۄنۍ چھُ وقت تِمن دوستن ہٕنٛدۍ ناو تۄہہِ وننٕکۍ، یِمو پٔتمِس ایپیسوڈس منٛز صحیح جواب دِتھ ینام چھُ زیوٗنمُت۔ وانی شبیر، عاصم عرفان، وار فیصل، حامد وانی، بیٚیہِ حاکم قیصر۔